اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ 27 مئی 2021۔ سون یہِ کلاس چھُ وٕنکیٚنَس فورتھ پرائمری، یعنی ژوٗرمہِ جمٲژ ہُنٛد کلاس چھُ وٕنکیٚنَس۔ سٲنۍ کِتاب، یُس سبجیکٹ چھُ کشمیٖری۔ سون ٹاپک، أزیُک یہِ سبق یُس چھُ، اَتھ چھُ ناو کھر۔ گوٚبرو، تُہۍ کٔرِو سُہ ژوٗرمہِ کڑان، پیج نمبر 47، یعنی کِتابہِ ہُنٛد 47 پیج کڑان، 47 صفہٕ کڑان۔ اَتھ پٮ۪ٹھ چھُ سبق اکھ، اَتھ چھُ ناو کھر۔ اَتھ منٛز چھِ کینٛہہ، گۄڈٕنٮ۪تھ پَرو أسۍ کینٛہہ نٔوۍ نٔوۍ لفظ، أہٕنٛدۍ معنی زانو، تاکہِ اَسہِ گژھِ یہِ سبق سمجھُن آسان۔ اَگُل دَگُل، اَگُل دَگُل گوٚو ژھوٚٹ موٚٹ۔ اَگُل دَگُل کیٛاہ گوٚو گوٚبرو؟ ژھوٚٹ موٚٹ۔ ژَس، ژَس گوٚو خوف، یعنی ؤسِتھ گژھُن، ژَس گژھُن۔ ہے، مےٚ گٔے وٲنِج ژَس، یعنی وٲنِج گٔیم ؤسِتھ۔ ژَس گژھُن، خوف یُن یا ؤسِتھ گژھُن۔ کرٛیٖٹھ، مُضِر، تکلیٖف دِنہٕ واجیٚنۍ۔ وَنان، ہے، ہے، ژٕ چھُکھ دِوان کۄپُر آواز، کرٛیٖٹھ آواز، یعنی یہِ چھُکھ دِوان مُضِر آواز، تکلیٖف دِنہٕ واجیٚنۍ آواز۔ لٔٹھۍ دِنۍ، لٔٹھۍ دِنۍ گوٚو لایُن، یعنی چوب دِنۍ، دَگہٕ مار کَرُن۔ لورِ سۭتۍ لایُن کٲنٛسہِ، تٔمِس تَتھ چھِ وَنان أسۍ، أمِس سۭتۍ دِژٕکھ لٔٹھۍ، یعنی دَگہٕ مار کَرُن۔ تَوَے گوٚو مےٚ سَمٕجھ، لٔٹھۍ دِنۍ کیٛاہ گوٚو؟ لایُن، چوب دِنۍ یا دَگہٕ مار کَرُن۔ رَب گژھٕنۍ، شرمنٛد گژھُن۔ گوٚو، مےٚ گٔے تَتہِ پَتہٕ رَب، بہٕ منٛدچھان، منٛدچھُن گوٚو شرمنٛد گژھُن۔ تہٕ تِم اگر تٔمِس رَب تَتہِ، رَب کَرٕنۍ کیٛاہ گٔے؟ شرمنٛد گژھُن۔ پاس وٕچھُن، پاس وٕچھُن گوٚو لحاظ کَرُن۔ پاس، مےٚ کوٚر وۄنۍ پاس، مےٚ کوٚر وۄنۍ لحاظ، پھلٲنۍ سُنٛد پاس۔ یعنی پاس وٕچھُن گوٚو لحاظ کَرُن۔ اَگُل دَگُل گوٚو ژھوٚٹ موٚٹ، ژَس گوٚو خوف یا ؤسِتھ گژھُن، کرٛیٖٹھ گٔے مُضِر، تکلیٖف دِنہٕ واجیٚنۍ آواز، ہاں؟ لٔٹھۍ دِنۍ گٔے لایُن، چوب دِنۍ یا دَگہٕ مار کَرُن۔ رَب گژھٕنۍ گٔے شرمنٛد گژھُن۔ پاس وٕچھُن گوٚو لحاظ کَرُن۔ یہِ چھُ کھر سٕنٛز، یہِ چھِ أکِس اَتھ نظمہِ منٛز یِمو لیوٗکھمُت۔ تہٕ اَمیُک یہِ لیکھن وول یُس چھُ محمد امیٖن کامل صٲبن چھِ لیٖچھمٕژ شٲعرن۔ أمِس چھُ ووٚنمُت، أمِس کھرس مُتعلِق۔ أمۍ کیٛاہ لیوٗکھمُت؟ ہٮ۪نٛگو منٛگو روٚس اَگُل دَگُل، اَگُل دَگُل نُس۔ نہ چھُ گژھان دوٗر، نہ چھَس نِوان ژوٗر۔ ٹانٛگ دِوان زیٖٹھ، کَنَن کھَران کرٛیٖٹھ۔ اَدٕ نہٕ یِوان ٹھٔٹھۍ، ساس دٮ۪تَس لٔٹھۍ۔ لَرِ ییٚمِس نیرِ، تَس چھِ خۄدا شیرِ۔ نہ چھُس وٕچھان پاس، نہ چھُس کَران ژاس۔ دَکَس نَے آس وار، توتہِ آنٮ۪س چار۔ دَکَس نَے آس وار، توتہِ آنٮ۪س چار۔ کالہٕ اگر زے، صُبحس لَتَس خار۔ کالہٕ اگر زاو، صُبحس لَتَس خار۔ یہِ چھِ کھرَس اَکھ شرطا، اگر کالہٕ پیوٚن زے یہِ کھرٕ بَچہِ، صُبحس اگر خار تہِ بوٚرُس، تٔمِس چھُنہٕ گرٛین گژھان کینٛہہ۔ نہ چھُس گژھان ژَس، نہ چھُس گژھان ژَس، نہ چھِ وَنان بَس، نہ چھِ وَنان بَس، نہ چھُس لَگان دَب، نہ چھُس گژھان رَب، نہ چھُس لَگان دَب، نہ چھُس گژھان رَب۔ بیٚیہِ۔ ہٮ۪نٛگو مٮ۪نٛگو روٚس، اَگُل دَگُل نوٗس۔ نہ چھُ گژھان دوٗر، نہ چھُس نِوان ژوٗر۔ ٹانٛگ دِوان زیٖٹھ، کَنَن کھَران کرٛیٖٹھ۔ اَدٕ نہٕ یِوان ٹھٔٹھۍ، ساس دٮ۪تَس لٔٹھۍ۔ لَرِ ییٚمِس نیرِ، تَس چھِ خۄدا شیرِ۔ نہ چھُس وٕچھان پاس، نہ چھُس کَران ژاس۔ دَکَس نہٕ آس وار، توتہِ اَنٮ۪س چار۔ کالہٕ اگر زاو، صُبحس لَتَس خار۔ کالہٕ اگر زاو، صُبحس لَتَس خار۔ نہ چھُس گژھان ژَس، نہ چھِ وَنان بَس، نہ چھُس گژھان ژَس، نہ چھِ وَنان بَس، نہ چھُس لَگان دَب، نہ چھُس گژھان رَب۔